یہِ دگ کوٚت تام روزِ اَسہِ؟ یہِ دگ کوٚت تام روزِ؟ پریشان ہی زن چھَس بہٕ آزن کیٛاہ تام۔ منہ چھُنہٕ کُنہِ کُن لگان۔ ییٚکیٛاہ فون، یِمن فونن تہِ چھِم تھاوان دم پھٕٹۍ کٔرِتھ۔ وۄنۍ آسہِ بوبجُنُے، بیٚیہِ کٔمۍ سُنٛد؟ تٔمۍ سٕے بِچٲرِس پریشٲنی۔ ہیلو۔ ہیلو۔ نمسکار، کیٛاہ سا وارے چھِو سا؟ ژےٚ کیٛاہ کوٚرُتھ نہٕ زَنہٕ فونٕے تَنہٕ پٮ۪ٹھ؟ وَن سا وارے، ژےٚ کیٛازِ چھِ یہِ آواز ڈیٚجہِ ہِچ؟ ڈیٚج نہ سا چھَس نہٕ۔ دَگ چھَم باسان جِگرَس زَن، پھَٹنَس چھَس آمٕژ۔ اَدٕ کیٛاہ گوٚو؟ کیٛاہ دٔلیٖل؟ ڈاکٹرس ہٲوزِ۔ اے ڈاکٹرس کیٛاہ سا گژھٕ؟ یہِ چھِنہٕ، اَتھ ہسا چھُنہٕ علاج ڈاکٹرس نِش کینٛہہ۔ یہِ دَگ ژَلہِ نہٕ اَسہِ زٕہٕنۍ۔ یہِ دَگ ووتُم لَلہٕ ناوان 32 ؤرِیو پٮ۪ٹھ۔ کیٛاہ وَنَے ییٚمہِ دَگہِ ہٕنٛز؟ یہِ ما چھا اَسہِ؟ مےٚ ما چھا یہِ؟ اَتھ چھُنہٕ کٲنٛسہِ نِش علاج۔ او، توٚرُم فِکرِ۔ اَتھ دٲدِس ہیٚکہِ نہٕ کانٛہہ علاج کٔرِتھ۔ یہِ چھُ اَسہِ سارنٕے بَٹن یہِ دود، یُس بے علاج چھُ۔ اَتھ چھُنہٕ کانٛہہ علاج، نہ چھےٚ دَگہِ کانٛہہ دوا۔ کٔشیٖر کَتہِ بَنہِ پَنٕنۍ مٲج کٔشیٖر؟ یِمَے وٕچھِم کینٛہہ ویٖڈیو، شیٖنٕکۍ ویٖڈیو ہٲیِم شُرٮ۪و۔ ہَتَے تھپھ لٔج۔ تِم ویٖڈیو وٕچھِتھ لٔجِم تھپھ، تِم شیٖنٕکۍ ویٖڈیو۔ یاد چھی سا، تَمہِ وِزِ اوس نیُک نیُک شیٖن پٮ۪وان۔ ییٚمہِ رٲژ أسۍ درٛاے ژوٗرِ ژھیٚپہِ، ٹیکسی وول اوس اوٚنمُت ژےٚ، چھلہٕ چھانٛگٕرۍ پٲٹھۍ درٛاے، ننہٕ وورٕے درٛاے، کانٛہہ تہِ چیٖز تُل نہٕ سۭتۍ۔ ہتے مےٚ ٲس کاکہِ ہٕنٛز زیادٕ پریشٲنی۔ کورِ موٚہنیوٗ اوسُم، یزتھ اوسُم۔ مٲج رٲگنیاے اوسُس زارٕ پارٕ کران زِ کٔشیٖرِ منٛز کڑتم سیٚدِ تہٕ بُتھِ یزتہٕ سان بچاو تہٕ أسۍ۔ اہن سا، یاد چھُم، مٔشِتھ گژھِ۔ کلال ییٚلہِ درٛاو ٹرٛکہِ منٛز، تہٕ سوٗنٛچ مےٚ، ژےٚ ووٚنُتھ تَلہٕ یہِ کاکی سوزون، یہِ چھِ لۄکٕٹ کوٗر، یہِ زَن بچایہِ پَنُن، یِمنٕے سۭتۍ سوزان۔ ییٚلہِ ٹرٛک ہیٚژنَکھ نیرٕنۍ، یاد چھی سا کاکی دِژ کُنی وۄٹھ، دوٚپُن، "تُہٕنٛدِ بغٲر نے گژھٕ نہٕ بہٕ کینٛہہ۔" اَنہِ أسۍ کِتھ کٔنۍ ہٮ۪کو نیٖرِتھ؟ یہِ پنٕنۍ گاو، یہِ ہٲر کس نِش ترٛاوو؟ ییٚلہِ عبدالستارس کٔرٕم ہٲر حوالہٕ، بیٚیہِ تٔمۍ سُنٛد ووٚژھ، ہتے تٔمِس ہارِ تہِ اوس اوٚش وسان۔ کتھ چھُ یِم زخمن کرٛٲلۍ تُلان؟ دوٗر تانۍ روٗزُم وٕچھان، اوٚش ہاران۔ مسا تُل زخمن کرٛوہ۔ اَمہِ وِزِ یُتھُے کاو درٛایہِ، تِژھ یاد، بِلہٕ جی کوٗت لۄکُٹ اوس، نالہٕ پَتہِ روٚٹُن تَتھ پٔتۍ کِنۍ۔ کاو ہٕنٛزِ رَزِ تہِ کٔر تھپھ۔ دوٚپُن، "ہے، بہٕ ترٛاوُن گاو، أمِس نِش کوٗت وَدان اوس۔" سَمیو زَن سُہ تَمہِ وقتہٕ۔ یاد چھی سا ییٚلہِ پوٚت نظر دِژ گاوَس، جِگرَس آو ؤسِتھ۔ سُہ کَٹَس ٲسِم سُہ دۄہ چھُم یاد، تہِ پٮ۪وان تَمہِ کہِ پٔتہِ سُہ نظر۔ کر وۄنۍ ژھۄپہٕ، وۄنۍ کر وۄنۍ ژھۄپہٕ، ژےٚ تہِ گژھی وۄنۍ طبیعت خراب۔ یِمن پرٛانٮ۪ن کتھن چھُ پھیُر دِوان، أنٛدرٕ چھُ دِلس پھیُر لگان۔ کر وۄنۍ ژھۄپہٕ۔ مےٚ چھُ پھیران تِمن کِتابن ہُنٛد تہِ، یِمن ٹاٹھنہِ کِتابہٕ آسان۔ سُہ ٹاٹھِنۍ گیٖتا، یتھ ٹاٹھۍ اوس صُبحٲے پران۔ سُہ آسہِ أمۍ سۭتۍ أنمٕژ، سُہ اوسُم بوٚڑ آشِرواد۔ سُہ تہِ روٗز تٔتی۔ کیٛاہ کیٛاہ پیوم یاد۔ وۄنۍ چھُکھ ژٕ وٕنکیٚنَس وَنان، دوٚپمَے تَمہِ وقتہٕ، یِم کِتاب تُل سا سۭتۍ، گیٖتا ویٖتا تُل سا سارے سۭتۍ۔ تَتھ ووٚن دوٚپمَے اَسہِ کوٚت چھُ گژھُن، رٮ۪تَن ترٛٮ۪ن چھُ گژھُن۔ ترٛےٚ کۄہ زَن پیوم پٮ۪ٹھ۔ اکھ اکھ دۄہ کَڑُن چھُم گژھان مُشکِل۔ ہتے مےٚ اوس نا واریاہ سامان اوٚنمُت، کم سامان اوسما اوٚنمُت؟ ژےٚ اوسُے ووٚنمُت، ہتہٕ سا ترٛاو سا ترٛیٚیِم پور، ژوٗرِم پور۔ مےٚ دوٚپ واپس یِمو، تَمہِ پتہٕ ترٛاوٕ بہٕ ترٛیٚیِم پور تہٕ بیٚیہِ ژوٗرِم پور اَتھ۔ مےٚ کیٛاہ ٲس پتہ کہِ اَسہِ روزن نہٕ تِم زٕ پور تہِ کینٛہہ۔ اہن سا، تَمہِ وقتہٕ اوسُم نہ شوق اوسُم، بوٚڑ بوٚڑ مکان گژھِ ہم آسُن۔ مے ووٚنمَے، ترٛیٚیِم پور تہِ ہسا کھالوسن، پتہٕ کھالوس ژوٗرِم تہِ۔ وۄنۍ کتہِ چھم پتہ، ژٕ چھُکھ مے پٮ۪ٹھ پتہٕ شرارت کران۔ آنی وۄنۍ تِم زٕ پور ترٛےٚ پور درٛاے تَمے ساتن، ییٚمہِ ساتہٕ اَسہِ بانہال ٹنل کرٛاس کٔر۔ یاد چھُم پٮ۪وان، بانہال ٹنل ییٚلہِ کرٛاس کٔر، باسیوم موتہٕ منٛزٕ درٛاے۔ کوٗتاہ خوشی گٔے تَمہِ ساتہٕ اَسہِ۔ مگر یہِ کَتہِ ٲس پتہ اَسہِ کہِ گرٕ ترٛاونٕچ خوشی تَمہِ ساتہٕ بَنہِ اَسہِ وُمرِیُک دود۔ کیٛاہ وَنَے، جایہِ ڈَلُن گوٚو سایہِ ڈَلُن۔ تَتہِ نیٖرِتھ آیہِ أسۍ جوٚم۔ وَتہِ پٮ۪ٹھ روٗدۍ۔ بِچھَن تہٕ سرپھن منٛز بیٖٹھۍ۔ نہ اوس بیٚہنٕچ جاے کُنہِ، نہ اوس وۄتھنٕچ، نہ اوس کھٮ۪نُک، نہ اوس چٮ۪نُک۔ دربہٕ در گٔے أسۍ تَتہِ پٮ۪ٹھ یور۔ کَتہِ ٲس پَتہ یہِ گژھِ حال؟ ژھۄپہٕ دگ چھِ وۄتھان دِلس، کر وۄنۍ ژھۄپہٕ وۄنۍ؟ تِم دۄہ تہِ کَتہِ روٗدۍ وۄنۍ؟ وارٕ وارٕ ؤری پتہٕ ؤری ہیٚتِن أسۍ یَتھ ماحولس منٛز وۄنۍ سَمٕنۍ۔ سُہ چھُ پٔز کَتھ، گرٕ ہیٚکہِ نہٕ مٔشِتھ اِنسانَس گٔژھِتھ۔ سُہ دود، سُہ دگ ژَلہِ نہٕ تَمہِ گرٕچ۔ کر وۄنۍ ژھۄپہٕ۔ اہن سا، وۄنۍ چھُنہٕ پنُن بیٚنہِ بوے تہِ ہٮ۪کان سمکھِتھ اکھ أکِس نِش۔ وقتٕے چھُکھ نہٕ بِچارٮ۪ن، وقتٕے آو سخت۔ پننٮ۪ن کامٮ۪ن منٛز روزان چھِ یِم ویست۔ کرن کیٛاہ؟ اکھ أکۍ سُنٛد بُتھ وٕچھنَس چھِ ترسان۔ وۄنۍ یہِ آسہِ ہے، یِم نا ژرِ بچہِ یِمو پٮ۪ٹھٕ کتھٕ چھِ أسۍ کران، یِم فون ہسا، توتہِ چھِ یِموٕے پٮ۪ٹھٕ بُتھا وٕچھان۔ ییٚکیٛاہ لول چھُم آمُت چون بُتھ وٕچھِتھ۔ یپٲرۍ ہسا، بوزان چھُکھ سا؟ وَن سا۔ دوٚپمَے ہسا، لول چھُ آمُت، وۄنۍ گوٚو واریاہ کال۔ ژٕ کر سا یِکھ؟ وَن سا، کاکی کیٛاہ چھے وَنان؟ ہتے مےٚ تہِ چھُ لول آمُت۔ مُجرس منٛز چھُ آسان پننُے سہارٕ۔ ژٕ ہٲکھ میون تہٕ بہٕ روزے چون سہارٕ۔ کاکی کیٛاہ وَنٮ۪م؟ تِمن میون کیٛاہ وَنہٕ وۄنۍ؟ پننہِ جایہِ چھِ کَتھ۔ ژٕ رَچھان نیٚچوِ سٕنٛدۍ شُرۍ، بہٕ رَچھان کورِ ہٕنٛدۍ شُرۍ۔ کیٛاہ چھِ تَتھ وَنان، یِم بیبی سِٹر چھِ اَسہِ بَنیمٕتۍ۔ سُہ کیٛاہ وَنٮ۪م، سُہ دَپان، بیٚیہِ ہسا پَنُن گَرَے چھی۔ ہَتَے برٛونٛہہ ٲسۍ نہٕ کورِ ہٕنٛدۍ گَرِ ترٛیش چٮ۪وان۔ کیٛاہ بَنہِ وقت ییٚمِکۍ، اَمہِ کُے اَثر چھُنہ اَسہِ، یُس أسۍ درٛایہِ کٔشیٖرِ نٮ۪بَر، یہِ چھُ اَثر تَمہِ کُے۔ پَنُن سورُے مٔشروو اَسہِ۔ دَپان چھِم اَکھتُے مٔمی تہِ بُلاوتَن یوٗرۍ۔ ہے، وۄنۍ زِ مٔمی بُلاوَن اور تہٕ ییٚتہِ کُسُے وٕچھَکھ؟ اَسہِ ہے چھِ اَصٕل کٲم میٖجمٕژ۔ ژٕ چھُکھ تَتہِ کاکی نِش تہٕ بہٕ چھَسے بِلوٗجیَس نِش۔ وَلہٕ سا وۄنۍ سانہِ طرفے کینٛہہ واتٮ۪کھ سُہ ہے تَتھ۔ سُہ تہِ چھُ ٹھیٖکھٕے۔ وۄنۍ چھِ یِتھَے پٲٹھۍ چلاوُن دُنیا۔ تَلَے بوز میٛٲنۍ اَکھ کَتھ اَکھ۔ وۄتھِ واپسے تَرو کٔشیٖرِ، ژٕ دَپہے روزو تٔتی۔ کٔشیٖرِ تَرو؟ تَتہِ کَتہِ سا روزو؟ کِرایہِ پٮ۪ٹھے رَٹو اکھ کمرٕ اکھ۔ أکِس کمرس منٛز کِرایہِ پٮ۪ٹھ رٹوا؟ کیٛاہ سا چھُکھ ژٕ ونان؟ تتہِ ہسا اوس ژور پور مکان۔ مےٚ چھا روزُن وۄنۍ أکِس کمرس منٛز؟ ژور پور کھوا مۄکلے 32 ؤری برونٛہہ۔ وۄنۍ چھُ آسان یِمنٕے کۄکر مَرٮ۪ن منٛزٕے روزُن وۄنۍ، أکِس أکِس کمرس منٛز، یِمے کۄکر مٔرۍ۔ اہن سا، پوٚزُے چھُکھ ونان۔ سُہ سپُن مۄکلیو، سُہ خواب مۄکلیو سون مکانن منٛز بیٚہنُک۔ ییٚتہِ کٕمن مکانن منٛز چھِ أسۍ بِہِتھ؟ ییٚتہِ چھِ یِم ونان فلیٹ، کۄکر مٔری ہِوۍ چھِ سٲری۔ ہتے اَمہِ کِنۍ چھُسے ونان، ٲسٕکھ نا ونان ژٕ کِس ٹاٹھِس میوٗل نہٕ شمشان تتیُک، باقین میوٗل۔ اَمہِ کِنۍ چھُسے ونان ترنہٕ خٲطرٕ کہِ پنُن شمشان میلہِ اَسہِ تٔتی۔ ٹاٹھہِ بِچور ہسا گوٚو کٔشیٖرِ کران کران، گرٕ کران کران۔ یِہوٚے اکھ ارمان چھُم وۄنۍ۔ تَل سا وَتھ، پَکھ گژھو۔ اسہِ بٹن روٗد وۄنۍ صرف اکھ سپنٕچ کٔشیٖر۔ أسۍ روٗدۍ تتھ سپنہٕ کٔشیٖرِ لایق۔ سپنس منٛز چھِ وٕچھان پننہِ تتھ مٲج کٔشیٖرِ منٛز۔ یِمے سپن چھِ وٕچھان، واپس چھُ گژھُن۔ یِمے 32 ؤری گٔے یِمے سپن وٕچھان۔ یِم سپن کۭتِس کالس روزن وٕچھان أسۍ؟ یہِ دگ کوٚت تام روزِ؟ یہِ دگ کوٚت تام روزِ، یہِ چھَنہٕ پتہ۔ یہِ دگ کوٚت تام روزِ؟ یہِ دگ کوٚت تام روزِ؟